مُمکِن چھُ تۄہہِ تہِ تہٕ باقین سامعیٖنن تہِ ہیٚکہِ گٔژھِتھ یہِ اعتراض کُنہِ وِزِ۔ اَتہِ کیٛاہ چھِ اَتھ ابتداہس منٛز یِوان ہمیشہِ یِہے آیت تہٕ یِہے قرآن پاکٕچ کیٛاہ آیت تہٕ بیٚیہِ حدیث پاک پرنہٕ؟ اَتہِ چھَنہٕ بیٚیہِ کِہیٖنۍ۔ تَتھ چھُ جواب آسان سِمپل یہِ جواب کہِ اَتھ قرآن پاک چہِ آیتہِ منٛز یہِ مفہوٗم چھُ، تَمہِ سۭتۍ چھُ اِنسانَس کِمام گژھان بۄن ؤسِتھ۔ تِم آسان کھولمُت زیادٕ پانَس کٲف کہِ بہٕ اگر نہٕ کَرٕ ہا کینٛہہ، تیٚلہِ کَرِ نہٕ کٕہٕنۍ۔ اَمہِ سۭتۍ چھُ وَسان بۄن سُہ۔ کَتھ چھا یِوان سَمٕجھ؟ ڈاوُن وَسان، نرمی منٛز روزان، کِبرٕ نِش بَچان۔ ییٚلہِ سُہ تھایہِ ذہنَس منٛز، تہِ گوٚو، بہٕ نہ چھُس نہٕ، خۄداے تعالیٰ سٕنٛدِ یہِ کلام نہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج۔ أسۍ پَرو یا نہٕ پَرو، کانٛہہ پَرِ یا نہٕ پَرِ، اللہ تعالیٰ نے اس کی حفاظت کی ذمہ داری خود ہی رکھی ہے۔ أسۍ چھِ مسا مسا پَران ترجمہٕ، آیتہٕ کٔژ تام، یا کانٛہہ چھُ پَران نٲظرہ۔ اصل میں قرآن پاک کہِ نزوٗلُک چھُ مقصد کائناتس منٛز یہِ کہِ یہِ سورُے گژھِ اَمیُک اِمپلِمٮ۪نٛٹ۔ اور رۄب یُس اَتھ آیتہِ منٛز مفہوٗم چھُ وَنان، ٹھیٖک، سُہ چھُ سُہ ہٮ۪تھ۔ انا نحن نزلنا الذکر و انا لہ لحافظون چھَنہٕ صرف یہِ صحیفہٕ کینٛہہ، بلکہِ اَمِکۍ احکامات تہِ تھایہِ ذوالجلال ہمیشہِ محفوٗظ تہٕ ممنوٗن۔ کتھ آیا سمجھ؟ یہِ چھُ اکھ باریٖک معنی یہِ کہِ بعض اوقات چھِ یِوان یہِ ذہنس منٛز کہِ دۄہے کیازِ یِہے آیت یِوان پرنہٕ؟ جواب چھُ، اَمہِ سۭتۍ چھُ آسان یہِ ٹیمپریچر ڈاوُن تھاوُن کٔرِتھ۔ خطیٖبس، وٲعظس، مقررس، مولوی صٲبس، مقتدین، ٹھیٖک، نمازین گژھِ یہِ ذہنس منٛز یُن کہِ سانہِ سۭتۍ چھنہٕ دیٖن پکان۔ یُس دیٖن چھُ دستوٗر، سُہ چھُ قرآن پاک۔ اور قرآن پاک کہِ حفاظتُک یُس نظام چھُ، سُہ چھُ خۄدا صٲب چیلنجن ونان، یہِ چھُ پانس مےٚ ذمہٕ۔ پتہٕ ووٚن مےٚ دوٚیِم معنی تہِ کہِ مسا مسا چھِ أسۍ آیتہٕ پران ظٲہری معنی۔ أسۍ چھِ پران ظٲہری میٖنِنٛگ یہِ اَتھ چھِ۔ اَمہِ کِس تفسیٖرس منٛز گژھُن، اَمِکۍ معنی مفاہیٖم سمجھٕنۍ، اَمِچ بلاغت سمجھٕنۍ، اَمِچ حکمت سمجھٕنۍ، یہِ چھِ بڑی بات ہے، یہ بہت بڑی بات ہے۔ لیکن یُس آیتُک مفہوٗم چھُ، سُہ چھُ کلیئر یی۔ یہِ گژھِ ذہنس منٛز آسُن یہِ کہِ رب ذوالجلال چھُ یہِ فرماوان کہِ یہِ تہِ قرآنِ پاکُک نزوٗلُک مقصد بحیثیت یہِ قرآن چھُ، اَمِکۍ احکامات، اَمِکۍ اوامر، اَمِکۍ نواہی، ٹھیٖک، تِم سٲری چھِ مےٚ پانس ذمہٕ۔ کتھ آیا سمجھ؟ مثلاً، دۄیو ؤریو پٮ۪ٹھ ہسا گٔے ڈسٹربنس، حجی گوٚو نہٕ کینٛہہ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، نعوذ باللہ، نعوذ باللہ، العیاذ باللہ، العیاذ باللہ، العیاذ باللہ، شریعت چہِ اَمہِ لاینہِ منٛز نیرِ حجی نٮ۪بر۔ نہ۔ اگر بہٕ یہِ وَنہٕ، تیٚلہِ چھُنہ یہِ صحیح؟ یِتھ پٲٹھۍ سدرۃ المنتہاہَس چھِ طواف کران کٕم؟ فرشتہٕ۔ کٕم چھِ کران؟ فرشتہٕ۔ تۄہہِ چھو پتہ فرشتہٕ چھِ کران کیٛاہ؟ طواف۔ طواف۔ تہٕ خانہ کعبہ چھِنہ کران طواف فرشتہٕ؟ یہِ کُس بٔڑ کتھ چھِ؟ انسان چھِ تِمن مقابلس منٛز کِہیٖنۍ۔ ٹھیٖک؟ اوے اکھ۔ بیٚیہِ یُس وۄنۍ حدیث پاک چھُ پران، تَمہِ سۭتۍ چھِ ذرا اِموشن روزان مضبوٗط۔ تَمہِ سۭتۍ چھُ روزان اِموشن کیٛاہ؟ مضبوٗط۔ کیٛازِ؟ یس لڑکس، یس جوانس، یس بُزرگس گرِ پیوٚو یُن، پتہٕ پیوٚوُس ٹایم کڑُن تہٕ پتہٕ پیوٚوُس یُن درسِ قرآنس منٛز، تس یی ذہنس منٛز، الحمدللہ رب العالمین، میانہِ خٲطرٕ چھِ میٲنۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم بشارت ؤنمٕژ۔ گوٚو، اَمہِ مطلب گوٚو، أمِس روٗز کیٛاہ؟ تَتھ چھِ وَنان وٲنِج روٗزِس ڈَنٛجہِ۔ بہٕ اوسُس یِمَن وَنان، گَنہٕ صٲب، اَصل میں بعض اوقات ہسا یی ذہنس منٛز، أسۍ کیٛازِ چھِ دۄہے دۄہے پران یِہے آیت اَتھ گۄڈٕنٮ۪تھ شروٗعس منٛز، انا نحن نزلنا الذکر و انا لہ لحافظون۔ اَتے چھِ واریاہ آیے کریمہ قرآن پاکس منٛز اور قرآن چِس فضیلتس منٛز تہِ۔ جواب چھُ ووٚن مےٚ تَتھ یہِ کہِ بیسِکلی ذہنس منٛز تھاوان، اَمہِ سۭتۍ ہسا گژھِ یُس یہِ آسہِ پرن وول تہِ، پرناون وول تہِ، یِم دُنیاہس منٛز پرن پرناون وٲلۍ تہِ آسن، تِمن روزِ ذہنس منٛز، اَسہِ گژھِ یہِ کِمام وِمام گژھُن۔ نہ، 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 نہ۔ خدا چھَنہٕ سانہِ اَمہِ کرٛیٚکہِ کرٛیٚکہِ ہُنٛد تہٕ اَمہِ سٹیج سنبھالنُک محتاج، نعوذ باللہ۔ پتہٕ ووٚن مےٚ یہِ تہِ معنی کہِ بیسکلی چھُ اتھ منٛز یہِ تہِ معنی کہِ خداے تعالیٰ چھَنہٕ صرف آیتن ہُنٛد ونان کہِ بہٕ کرو یِمن حفاظت۔ نہ، نہ، نہ۔ آیتن منٛز موجود یِم معانی مطٲلب چھِ، تِمن تہِ چھِ رٲچھ کرُن حضرت اللہ۔ اور سُہ چھِ تٔمۍ نِمٕژ کیٛاہ؟ ذمہٕ دٲری۔ کیٛاہ چھِ نِمٕژ؟ اَمِچ مثال وَنے مےٚ یی کہِ اگر فرض کرو، دۄیو ؤریو پٮ۪ٹھ مثلاً گوٚو نہٕ حج، مطلب ما گوٚو حج گوٚو ختم شریعت کِس نظرِ منٛز؟ پتہٕ ووٚنمُکھ یہِ تہِ کہِ ذہنس منٛز گژھِ تھاوُن، یِتھ پٲٹھۍ سدرۃ المنتہاہس چھِ گتھ کران کٕم، طواف کران کٕم؟ فرشتہٕ۔ خانہ کعبس تگہِ نا گتھ تہٕ فرشتہٕ، گتھ کران فرشتہٕ تتھ مۄکلیا۔ گوٚو اللہ تعالیٰ چھنہٕ یِمن معاملاتن منٛز قرآن پاک کٮ۪ن احکاماتن، یِمن اَمہِ کِس دستور کِس نفاذس منٛز نعوذ باللہ، نعوذ باللہ، نعوذ باللہ کٲنٛسہِ ہُنٛد محتاج۔ سُہ چھُ بلا وزیر، بلا مشیر۔ اکھ۔ دوٚیِم چیٖز، یہِ دوٚیِم حدیث پاک یُس پران چھِ أسۍ، یہِ چھِ حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہ ہٕنٛز روایت۔ کیٛاہ؟ حضرت ابن عفان رضی اللہ تعالیٰ عنہ، حضرت عثمان ابن عفان، خلیفہ ثالث بلا فصل۔ ٹھیٖک؟ خلیفہ ثالث بلا فصل۔ یِمن چھِ وَنان داماد رسول صلی اللہ علیہ وسلم تہِ، ذی النورین تہِ۔ کیٛاہ؟ ذی النورین تہِ۔ یِمنٕے ہٕنٛز چھِ یہِ روایت کہِ یِمے چھِ بیان کران کہِ بیان کوٚر جناب نبی اکرم صلی اللہ علیہ وسلمو، تۄہہِ منٛز چھُ بہتر سُہ یُس قرآن پرِ تہٕ پرنایہِ۔ اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ اَمہِ حدیث پاک سۭتۍ چھِ تھوڑا اِنسانَس روزان وۄمید، دِل روزان ڈنٛجہِ، اطمینان کہِ رۄبا، بہٕ ناچیز تہِ چھُسَتھ ژےٚ تھوٚومُت یَتھ گرُپَس منٛز۔ نَتہٕ ییٚلہِ أسۍ وٕچھو پننہِ، بہٕ کھولکھ اَسے پنٕنۍ احوال، پنٕنۍ حال، تَتھ چھُ خدا حٲفظ، تَتھ چھُ خدا حٲفظ۔ یہِ چھُ بڑی بات ہے واللہ۔ یِمو أچھو چھِ، یِم أچھ چھِ خبر کیٛاہ کیٛاہ وٕچھان، یِم کَن چھِ خبر کیٛاہ کیٛاہ بوزان۔ ہاں، اگر اَسہِ یِمن کَنن ہٕنٛدِس وٕچھنَس تہٕ أچھن ہٕنٛدِس وٕچھنَس تہٕ کَنن ہٕنٛدِس بوزنَس ہے خدا صٲب، مطلب، فوراً انتقام، تیٚلہِ گژھِ اَسہِ آسٕنۍ واقعی پٔزۍ پٲٹھۍ تیٚلہِ کیٛاہ دُنیاہَس منٛز گوٚژھ نہٕ تیٚلہِ آسُن گاش زار، تیٚلہِ گوٚژھ نہٕ ساروِیَن گاش نیُن۔ ییٚلہِ گژھِ خۄدایَس ہمیشہِ، مطلب، بار بار گژھِ سر بسجدہ گژھُن، خۄدایا، ژٕ چھُکھا وُنہِ تہِ اَسہِ ہٮ۪وان یہِ، مطلب، قرآنِ پاکٕچ کٲم؟ ژٕ چھُکھا اَسہِ اَنان قرآنَس نِش؟ شُکُر خۄدایَس کُن، أسۍ چھِ وُنہِ ییٚتھی سۭتۍ۔ اور وۄنۍ دٔپِو تُہۍ، دُنیا کَتہِ چھِ؟ یعنی یِم حظ قرآنِ پاک نِش دوٗر، بیٚیہِ یُس بُنیٲدی وجہ چھِ وٕنکیٚنَس وَنان اُمت کہِ گُمرٲہی ہُنٛد، سُہ کیٛاہ چھُ؟ قرآنِ پاک نِش دوٗری۔ قرآنِ پاک نِش دوٗری۔ آز چھُنہٕ اُمتَس قرآنِ پاک سۭتۍ ہِشر۔ واللہ، قرآنِ پاک سۭتۍ ہِشر۔ اَمِکۍ معاملات پننٮ۪ن گرن منٛز نٲفذ کرُن، سُہ چھُ دور کی بات، سُہ چھُ دور کی بات۔ یعنی سانٮ۪ن گرن منٛز قرآنِ پاک نٲفذ گژھُن بحیثیت حٲکِم، حٲکِم، یعنی حٲکِم کُس گژھِ آسُن سانٮ۪ن گرن ہُنٛد؟ قرآن۔ وۄنۍ یہِ چھُ دور کی بات۔ اور یِہوٚے وجہ چھُ اُمت چھِ دلدلس منٛز، اُمت چھِ اضطرارس منٛز، اُمت چھِ پریشٲنی منٛز۔ ورنہ چھِ تمام دادٮ۪ن، دُکھن، دردن دوا کیٛاہ؟ قرآنِ پاک۔